نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله ناظرين كرام السلام عليكم ورحمة الله وبركاته قرآن پاک اس درس تدریس متعلق کی پروگرام سے تہنس خدمت اس میں اڈلٹ قرآن کے ایجوکیشن پروگرام سری نگر کے اہتمام سے پیش یوان کرنے تو آز کل سے پڑھن سورہ العنکبوت تو آج پڑھو اس ان شاء اللہ تعالیٰ سورہ العنکبوت آیت نمبر 31 پیٹھ ورس نمبر 31 اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سنڈی ناو ست یس نہایت مہربان ساروی کھت بوڑ رحم کرن وول چھ ولما بے یل جاءت رسولنا آئے سن رسول یعنی فرشت ابراہیم ابراہیمس نش بل بشرا خوش خبری ہیت قالو تم پت ون تمو فرشت ابراہیمس انا مہلکو اہل ہاذہ القریہ پز پٹھن چھ کس ہلاک کرن ول یمی بستی ہند لوک اِن اہلا کانو ظالمین تِکیٛازِ اَتِکۍ بسکیٖن چھِ بنیمٕتۍ ظٲلِم تہٕ نافرمان قالہ ابراہیم علیہ السلامن فرمو یِمن فرشتن کُن واپس اِن فیہا لوٗتا اے فرشتو اتھ بستی منٛزے لوٗت تہِ چھُ میانہِ سۭتۍ پیغمبر موٗجوٗد قالو تِمو دیُت تور جواب نحن عالم أسۍ زانان بِمن فیہا زِ تتہِ کُس چھُ لنن جین نہو أسۍ بچاوُن تہٕ تھاوُن سُہ یعنی لوٗت محفوٗظ وَ اہلا بیٚیہِ تٔمۍ سٕنٛز اہلہِ خان تہِ اِلم راتہ سِوایہِ نہٕ تٔمۍ سٕنٛز گرٕ واجن کانت مِنل گابریٖن تِکیٛازِ سُہ چھِ پتھ روزن والٮ۪ن منٛز ولما ان جا ات رسولنا لوٗتا پتہٕ ییٚمہِ ساتہٕ ابراہیم علیہ السلامس نِش نیٖرِتھ یِمے فرشتہٕ وٲتۍ لوٗت علیہ السلامس نِش سی ابِہِم سُہ گوٚو یِم فرشتہٕ ؤسِتھ سخت پریشان وَ دا کبِہِم زر آ تہٕ تٔتھۍ سۭتی گوٚو تٔمِس دِل تہِ سٮ۪ٹھاہ تنٛگ دِلَس منٛز گٔیَس تنٛگی ہِش محسوٗس وَ کالو یہِ منظر وٕچھِتھ ووٚن تِمو فرشتہٕ لوٗت علیہ السلامَس لا تخف اے لوٗت ژٕ مہٕ تھاو کانٛہہ ڈر یا خوف وَلا تحزن نہ مہٕ کَر ژٕ کانٛہہ غم اِنا مُنجوٗ کا وَ اہلہ کا أسۍ تھاوو بَچاوو ژٕ تہٕ بیٚیہِ چٲنۍ اہلہِ خانہٕ اِلم راتک سِواے چٲنۍ گرٕ واجن کانت مِنل گابریٖن تہٕ سُہ چھُ روزِ پتھ روزن والنٕے سۭتۍ اِنا مُنزِلوٗن علا حاضِل کریہ یَتھ بٔستی پٮ۪ٹھ چھِ أسۍ نٲزِل کَرَن وٲلۍ برساوَن وٲلۍ رِزمِنَس سما آسمان منٛز اَکھ عذاب بِما کانوٗ یَف سکوٗن یِنہٕ نافرمٲنی ہِنٛدۍ سب وَلَکَت تَرَکنا مِنہا آیَتَن بَیِن تہٕ یقیٖنَن اَتھ اَمہِ بٔستی ہِنٛز ترٛٲو اَسہِ اَکھ عظیٖم نِشٲنی بٔڑ نِشٲنی لیکھاو مےٚ یہِ عقل مک تِمن لُکن ہٕنٛدۍ خٲطرٕ یِم زن عقلہِ وٲلۍ چھِ فہمہٕ وٲلۍ چھِ صدق اللہ العظیٖم تہٕ یِمن آیتن دِمو أسۍ بیٚیہِ اکہِ پھِرِ نظر سورہ العنکبوت آیت نمبر 31 بسم اللہ الرحمن الرحیم ولما جاءت رسولنا پتہٕ ییٚمہِ ساتہٕ آیہِ سٲنۍ رسول ابراہیم علیہ السلامس نِش بِل بُشرا خۄش خبری ہیٚتھ کالو تہٕ تِمو فرشتو ووٚن ابراہیمس اِنا مُہلِکو اہلہِ حاضِر کریہ پٔزۍ پٲٹھۍ چھِ کٲنٛسہِ ییٚمہِ بٔستی ہِنٛدۍ لُکھ ہلاک کَرَن وٲلۍ برباد کَرَن وٲلۍ اِن اہلا کانوٗ ظالمیٖن تِکیٛازِ اَتِکۍ روزَن وٲلۍ چھِ بَنیمٕتۍ ظٲلِم نافرمان کالہٕ ابراہیم علیہ السلامَن فرمُک اِن فیٖہا لوٗتا اَتھ منٛز حظ چھِ پٔزۍ پٲٹھۍ لوٗت تہِ موٗجوٗد کالو تِمو دیُت تورٕ جواب نہ عالم أسۍ زانان بِمَن فیٖہا اَتہِ کُس کُس چھُ لَنُن جِیَن نہو أسۍ بَچاوُن سُہ تھاوُن لوٗتَس محفوٗظ وَ اہلہ بیٚیہِ تٔمۍ سٕنٛز اہلہِ خان تہِ اِلم راتَس سِواے نہٕ تٔمۍ سٕنٛز گَرٕ واجن کانت مِنل گابرِ سُہ آسہِ پَتھ روزَن والنٕے منٛز وَلما اَن جات رسولنا لوٗتا پَتہٕ ییٚمہِ ساتہٕ یِمَے فرشتہٕ وٲتۍ لوٗت علیہ السلامَس نِش سی ابِہِم تٔمِس گٔے یِم فرشتہٕ وٕچھتھٕے یِم وٕچھتہٕ مہمان وٕچھتھٕے سخت پریشٲنی لاحق وَ دا کبِہِم زَر آ تہٕ بیٚیہِ گوٚو تٔمِس دِلَس منٛز تہِ سخت تنٛگی وَ کالو تہٕ یِمو فرمو تٔمِس لوٗت علیہ السلام لا تخف اے لوٗت ژٕ مہٕ تھٲو کانٛہہ ڈر یا خوف وَلا تحزن نہ مہ سَپُد ژٕ غمگیٖن اِن نا مُنجوٗ کا پٔزۍ پٲٹھۍ بَچاووتھ ژٕ سُہ تھاووتھ أسۍ محفوٗظ وَ اہلہ کا
بیت چون اهل خانه تیان مومن ساتی تی ایلام را اتک سوای چون گاروازن کاند پنال گابیرن سو چهی پاتروزن والن سوید این نامونزلونه علا اهل حادل کاریاتی ریزا یما فریشتو فرمول لوتر سمز اس چی پس پیش یاد بستی پیش برسامن ولی نزل کرن ولی آسمان مز اک عذاب بی مکانو یف سکون ینده مسلسل نافرمانی سب وَلَكَدْ تَرَكْنَا مِنْهَا آيَةً بَيِّنَةً یقیناً امی بستی ہنس ترٛٲو اسہِ اکھ بٔڑ نِشٲنی پتھ کُن لِکَم یَعقِل مگر تِمن لُکن خٲطرٕ یِمن عقلہِ کٲم ہٮ۪نہٕ وٲلۍ چھِ صدق اللہ العظیم اسہِ پوٚر پتھ کُن ابراہیم علیہ السلام سٕنٛز زندگی ہِنٛدۍ کیٛاہ خاص واقعات تمہِ پتہٕ پوٚر اسہِ یہِ ییٚمہِ ساتن أکِس طویل وقتس نمروٗد آزر تہٕ باقٕے دُشمن دیٖنن خِلاف یا باقٕے عام اِنسانَن تامَتھ روٗد اِبراہیٖم واتناوان پیغامہِ حق مگر تِم روٗدۍ مُسلسل اِنکار کَران اِبراہیٖم تہٕ تٔمۍ سٕنٛدۍ ساتھٮ۪ن عزت تکلیٖف دِوان تِہُنٛد یہِ مِشن ناکام کَرنہٕ کٔر تِمو ہر کانٛہہ کوٗشِش یَتھ حدس تانۍ ٲخرَس منٛز کوٚر تِمو فٲصلہٕ کہِ أسۍ کَرو نمروٗد أسۍ کَرو اِبراہیٖم نارَس منٛز ترٛاوُن سُہ زالُن سُہ زِندَے تہٕ تہِ کوٚت دِمو تِمو بَنوو اَکھ نارٕ علاوٕ نمروٗد تہِ اوس لُکھ تہِ ٲسۍ جمع اَمہِ پَتہٕ ٲسۍ تِم یَژھان أمِس نوز بِللہ عبرتناک سزا دیُن تہٕ اِبراہیٖم علیہ السلامَس اوس اللہ تعالیٰ کامیٲبی مُقدر تھٲومٕژ سُہ اوس پٔزِس پٮ۪ٹھ اللہ تعالیٰ سُنٛد مُنتخب پیغمبر اول العظم تہٕ یہِ اوس نارُک یُس زَن اوس یہِ آزمٲیِش یہِ اوس تٔمۍ سٕنٛدِ خٲطرٕ بوٚڑ آزمٲیِش تہٕ اِمتِحان تہٕ اِبراہیٖم علیہ السلام گوٚو اَتھ اِمتِحانَس منٛز تہِ کامیاب تہٕ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ ییٚمہِ ساتہٕ اِبراہیٖم اَتھ نارَس منٛز ووت نارَس سَپُد اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکُم یا نارٕ کوٗنی بَردَن وَسلام علیٰ اِبراہیٖم اے نارٕ آز وَن ژٕ اِبراہیٖم سٕنٛدِ خٲطرٕ اَکہِ ٹھنٛڈٕ جایہِ بیٚیہِ سَلامَتی ہُنٛد مقام یُتھ نہٕ أمِس کانٛہہ تکلیٖف واتہِ تی گوٚو تہِ اِبراہیٖم علیہ السلام اوس محفوٗظ سُہ پَتہٕ کامیاب تہٕ کامران نارَس گوٚو گُلزار اِبراہیٖمَس گٔے کامیٲبی اَتہ تہٕ نمروٗد تٔمۍ سٕنٛز حوٲری گٔے ناکام رُسوا پشیمان تہٕ اَمہِ پَتہٕ سَپُد اِبراہیٖم علیہ السلامَس حُکُم اے اِبراہیٖم ژٕ کَر وۄنۍ ہِجرت یِم پٔرۍ ٲسۍ پٔکِتھ سُہ پٔتۍمِس رِوِو بہٕ کَران اِبراہیٖم علیہ السلامَن کٔر پنٛنہِ مُلکَس ٲسۍ آز وَنان چھِ عراق تَمہِ ساتہٕ عراق ٲسۍ وَنان تَمہِ ساتہٕ پَتہٕ کٔر تِمو تَتہِ پٮ۪ٹھ ہِجرت ہِجرَتَس منٛز ٲسۍ تِمَن کینٛہہ موٗمِن ساتھی سۭتۍ پَنُن خاص کَر پَنٕنۍ گَرٕ واجٮ۪ن سارا بیٚیہِ بٲے سُنٛد نیٚچوٗ بابتھٕر لوٗت تَمہِ پَتہٕ کٔر تِمو ہِجرت وٲتۍ مُلکہِ شام تَتہِ کوٚرُکھ قیام اگرچہِ اَتھ دوران تِم خۄدا سُنٛد حُکُم مُطٲبِق عربہٕ کیو ریگِستانَن منٛز مِصر تہِ گٔے تَتہِ سَپُد اِبراہیٖم علیہ السلامَس دوٚیِم نِکاح حاجرَس سۭتۍ حاجرَس سٕنٛدِ ذٔریعہِ سَپُد تِمَن گۄڈنیُک اولاد پٲدٕ اِسماعیٖل تہٕ حاجرَت اِسماعیٖل کٔر اللہ تعالیٰ اِبراہیٖمَن اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ کوٚرُن تِمَن حُکُم تُہۍ ٹھٕہرِو مَکَس منٛز ییٚمہِ تَتھ مَکہ ٲسۍ منٛز سُہ اوس بیابان ریگِستان کَنہِ تہٕ سٮ۪کھٕے یٲژ پانہٕ آیہِ واپَس تِم شام تَتہِ تہِ کوٚرُکھ قیام تہٕ اَمہِ پَتہٕ روٗدِکھ تٔتھۍ تہِ وٲتۍ تِم تبلیٖغی مِشَن پَنُن برونٛٹھ کُن پَکناوان ییٚمہِ ساتہٕ لوٗت سُہ اوس ہِجرت وقتہٕ اوس لوٗت اَکھ نوجوان تہٕ اَمہِ پَتہٕ ییٚمہِ ساتہٕ سُہ بالغ سَپُد اَمہِ پَتہٕ تٔمِس مےٚ چھُ سوز اِبراہیٖم علیہ السلام سُنٛد دستہِ راس اَتھ دیٖن تہِ کامہِ منٛز ہر وقتہٕ معاوِن تہٕ مَدَدگار تَمہِ پَتہٕ کوٚر اِبراہیٖم علیہ السلامَن اللہ تعالیٰ سٕنٛدۍ یَس سٕنٛز حُکُم لوٗت اے لوٗت ژٕ گژھ أکِس بٔستی کُن نَوٲہی بٔستی فَلَستیٖنَس یُس زَن اَز یَتھ اُردُن أسۍ وَنان چھِ تَتہِ چھُ اَکھ وٕنۍکٮ۪س اَکھ بوٚڑ جیٖل یعنی جیٖل یَتھ زَن وَنان چھِ بحیرِ مُردار یا ڈٮ۪ڈ سی تَمہِ کِسٕے ساحلَس سۭتۍ اوس سُہ اَکھ بوٚڑ شہر آباد توٗرۍ کُن آو لوٗت علیہ السلام سوزنہٕ تہٕ تٔتھۍ کٔر تِمو پیغمبرِ ہُنٛد مِشَن اَدا تِتہِ پوٚر اَسہِ ییٚمہِ ساتہٕ لوٗت تورٕ ووت تٔمۍ ہیوٚت تِمَن تبلیٖغ کَرُن تِمَن ووٚن أکِس خۄداے سٕنٛز بنٛدگی کٔرِو تہٕ تِم ٲسۍ عام طور لوٗٹھ مار کَران یِم کٲفِل اَپٲرۍ پَکان تِمَن رہزٲنی تہٕ لوٗٹھ مٲری کَران تَمہِ نِش کوٚر تِمَن تَمہِ أکِس خۄداے سٕنٛز بنٛدگی ہِنٛز دعوت تٔتھۍ سۭتۍ یُس زَن تِمَن منٛز ساروی کھۄتہٕ بوٚڑ اَکھ بدکٲری ٲس یَتھ زَن قۄران شریٖف وَنان چھِ تَمہِ برونٛٹھ ٲس نہٕ سۄ بدکٲری دُنیاہَس منٛز کٲنٛسہِ کٔرمٕژ سُہ گوٚو ہم جِنسی مردَن سۭتۍ جِنسی تعلُقات قٲیِم کَرنُک یہِ لوٗت علیہ السلام روٗد تِمَن اَتھ پٮ۪ٹھ تہِ تَمبیٖح کَران مگر تِمو دیُت نہٕ لوٗت علیہ السلام سٕنٛدۍ کَتھِ کُن کانٛہہ تَوجہ بٔلکہِ پھیٖرِتھ ٲسۍ تٔمسٕے حملاوَر سَپدان تٔمسٕے وَنان ژٕ چھُکھ پرٛانہِ خیالُک ژٕ چھُکھ فرسوٗد نِظام یَژھان بَناوُن تَمہِ پَتہٕ لٔگۍ تٔمِس پَتَے تہٕ پَتہٕ ٲسۍ وَنان تہِ اَکھ أکِس ژھٕنِو کٔڑِتھ یہِ لَگہِ نہٕ اَسہِ سۭتۍ یہِ چھُ ہنٛگتہٕ منٛگ سانٮ۪ن کامٮ۪ن منٛز رُکاوَٹ بَنان تہٕ اَمہِ پَتہٕ ٲسۍ بار بار وَنان لوٗت اگر ژٕ وَنان چھُکھ عذاب چھُ خۄدا سُہ کَتہِ چھُ عذاب اَنتہٕ تیٚلہِ اَسہِ پٮ۪ٹھ عذاب اگر ژٕ پٔزۍ چھُور تہٕ بیٚیہِ پیغمبر تہٕ نبی چھُکھ
تہٕ پَتہٕ کوٚر لوٗتَل اَسہِ رۄبَن دعا اے رۄب یہِ پوٚر اَسہِ پٔتۍمہِ آیت نمبر 30 منٛز کالہِ رۄبِن سُرنی الل کامِل مُفسِن اے میٛانہِ پَروَردِگار وۄنۍ کَر ژٕ مےٚ مَدَتھ تہٕ نُصرت اَتھ آے یَتھ فٲصِد قومَس خِلاف ژٕ کَر مےٚ وۄنۍ تہٕ اللہ تعالیٰ بوٗز سُہ دعا دعا سَبُد قبوٗل تَمہِ کِس پَژھِ منٛز رٔسِتھ برٛونٛٹھ برٛونٛٹھ کُن پَکان بیٚیہِ کَرٕ بہٕ عرض اِبراہیٖم چھُ بیٚیہِ شام کِس أکِس علاقَس منٛز یَتھ زَن وَنان اَسہِ ہیٚبرون آز تَتھ وَنان علاقَس الخلیٖل چھُ وٕنہِ تہِ موٗجوٗد الخلیٖل تٔتھۍ اوس اِبراہیٖم سکوٗنَت پٔزیٖر سُہ اوس تِمَن مرکز پَنٕنۍ دعوتہٕ تبلیٖغُک لوٗت علیہ السلام اوس فلسطیٖن کِس علاقَس منٛز قریٖبٕے زیادٕ دوٗر اوس نہٕ تَتہِ أتھۍ دٔریاے اُردُن یا اَتھ بحرِ مُردار یُس زَن ڈیڈ سی وَنان چھِ تَمہِ کِس ساحلَس سۭتۍ یۄس بوٚڑ شہر آباد اوس تٔتھۍ تہٕ اَمہِ پَتہٕ چھُ یہِ واقعہ یُس زَن أسۍ آز پَران چھِ زِ اَکہِ دۄہ چھِ اِبراہیٖم علیہ السلام پنٛنہِ اَمِکۍ تفصیٖلات کَرٕ بہٕ عرض اگر کانٛہہ ییٚژھِ یہِ چھِ ییٚتٮ۪تھ بِلکُل مۄخصر اگر اَسہِ منٛز تفصیٖلات چھِ کانٛہہ یَژھان زانُن تٔمِس کَرٕ بہٕ اِلتِماس کہِ سُہ پَرِ سورہ ہوٗد تہٕ بیٚیہِ سورہ الحجر تَتِنَس یِمے واقعات ہٕنٛز تفصیٖلات سُہ دِمہٕ بہٕ تۄہہِ نَٹہٕ چَلَس منٛز کہِ اِبراہیٖم علیہ السلام چھِ أتھۍ ہیٚبرون یا الخلیٖل علاقَس منٛز ییٚتہِ زَن تِم سکوٗن پٔزیٖر ٲسۍ اَکہِ دۄہ پَنٕنِس ٹٮ۪نٛٹَس منٛز تصویٖر تھٲوِتھ گَرٕ واجٮ۪ن تہِ چھِ لوٗت تہِ چھُ بیٚیہِ تہِ آسہِ ہے کانٛہہ ساتھی مُمِن تہٕ اَمہِ پَتہٕ گوٚو کیٚنٛہہ وقت نیٚبٕرۍ کِنۍ دِژ گژھِ نہ دَستَک یَتھ أسۍ منٛز چھُکھ ٹھوٚک ٹھوٚک کَرُن اِبراہیٖم علیہ السلام درٛاے اَتہِ وٕچھِکھ زٕ نوجوان خوٗبصوٗرت نوجوان مگر اجنبی یِم نہٕ یِمَن نہٕ اِبراہیٖم زانان اوس کیٚنٛہہ تہِ مگر تٔمِس تورِ فِکرِ یِم چھِ مہمان یِم چھِ ہمساے مےٚ سَمکھٕنۍ مےٚ سۭتۍ کیٚنٛہہ کَتھ کَرٕنۍ بیٚیہِ کُنہِ شہرٕ بیٚیہِ کُنہِ مُلکٕکۍ یِمَن منٛز کیٚنٛہہ مےٚ سۭتۍ کلام کَرُن تہٕ تِمو کوٚر اِشارٕ گَرٕ واجہِ سۄ گٔے پَردَس کُن اَندَر تہٕ یِمَن یِم زَن نوجوان ٲسۍ یِمَن ووٚن تِمو أتھۍ سُہ اَندَر کُن تہٕ اِبراہیٖم علیہ السلامَس چھِ پَتہ یِم چھِ نوجوان یِم چھِ اِنسان یِم آسان کُنہِ مُلکہٕ شہرٕ یَپٲرۍ پَکان مےٚ سۭتۍ آسہِ مُلاقاتُک شوق تہٕ اِبراہیٖم علیہ السلام بیٚہنو تہِ خاطر تَوازا کوٚرُن آبا کوٚرُن دوٚپ نہٕ تُہۍ مٔے فِکر تُہۍ بِہِو تُہۍ چھِو میٛٲنۍ مہمان تہٕ پانہٕ گٔے یَکدَم اَندَر کُن تہٕ پَنٕنہِ گَرٕ واجہِ سارَس ووٚنُکھ مہمان چھِ آمٕتۍ یِہِنٛدِ خٲطرٕ کٔرِو کیٚنٛہہ تَیار ضِیافت تہِ مہمان یِنُے تِمَن پِرٛژھُکھ تُہۍ کیٛاہ کھیٚیِو تُہۍ چھِوا نُن چاے کِنہٕ لِپٹَن چاے چیٚیِو تہِ نہٕ پِرٛژھُن تِکیٛازِ اِبراہیٖم علیہ السلام سٕنٛز زِندگی منٛز ٲسۍ یِم سبق تہِ مہمانَس نہٕ پِرٛژھُن ژٕ کیٛاہ چھَکھ بٔلکہِ یہِ آسہِ تہِ پیش کَرُن دِل کیو گَرٕ ٲسٕکھ تی کوٚر اِبراہیٖم علیہ السلامَن تِم تۄہہِ أنٛدٕر کوٚر پنٛنہِ گَرٕ واجٮ۪ن سارَس ووٚنمُکھ مہمان چھِ آمٕتۍ جلدی کٔرِو کیٚنٛہہ تَیار تہٕ اَمہِ پَتہٕ درٛایہِ نٮ۪بَر کُن پنٛنہِ جَبہٕ منٛز کوٚڑُکھ اَسہِ لۄکُٹ وُژھ سُہ کوٚرُکھ ذبح اَمہِ پَتہٕ فرمووُکھ گَرٕ واجنہِ جلدی جلدی کَتھ تٔلِتھ یا بٕزِتھ کیٚنٛہہ مازا تَرِ تہٕ تَمہِ پَتہٕ کَرو أسۍ یِمَن سۭتۍ کَتھ تہٕ پانہٕ ژایہِ مہمانَن منٛز بیٚہنہٕ خٲطرٕ چھِ تِمَن سۭتۍ کَتھ باتھ کَران یوٚتَس تام کھٮ۪ن چٮ۪ن تہِ ووت سُہ کوٚرُکھ یِمَن مہمانَن برونٛٹھ کَنۍ پیش یہِ خیال کٔرِتھ تِم چھِ نوجوان یِم چھِ کَمہِ تَتھ شہرٕکۍ آمٕتۍ اَمہِ پَتہٕ تِمَن اِلتِماس کَران اَمہِ میٛانہِ دوستو مہمانو فِکِر مَہ ہیٚیِو تُہۍ چھِو اولاد تُہۍ چھِو اجنبی کھیٚیِو کیٚنٛہہ مگر ییٚمہِ ساتہٕ اِبراہیٖمَن وُچھ کہِ یِم مہمان چھِنہٕ اَتھ کھٮ۪نَس کُن اَتھٕے تُلان تٔمِس گٔے تشویٖش یہِ چھُ قۄران شریٖف سُنٛد سورہ ہوٗد تٔمۍ کوٚر مےٚ یِم تفصیٖلات پَرنہٕ خٲطرٕ سورہ ہوٗد تہٕ بیٚیہِ سورہ الحجر پَرُن تۄہہِ تہٕ یہِ مہمان ییٚلہِ نہٕ اَتھ یِم زَن کھٮ۪وان کِہیٖنۍ اَتھٕے تُن اوکُن تُلان اِبراہیٖم علیہ السلامَس گٔے تشویٖش خبر یہِ ما یِمَن ما چھِ کیٚنٛہہ بُرٕ اِرادٕ تِکیٛازِ پرٛٲنِس وقتَس منٛز اوس رٮ۪واج اگر کانٛہہ کٲنٛسہِ ہُنٛد مہمان یی ہے سُہ اوس تَتہِ کھٮ۪وان یہِ کیٛاہ پَتہٕ ٲسۍ أسۍ کٔشیٖرِ منٛز ٲسۍ وَنان یہِ حظ گوٚو حق نَمَک یُس یہِ أسۍ ٲسۍ وَنان تہِ کٔشیٖرِ ہِنٛز مِثال بَڑٕ رٕژٕ مِثال یُس یِہِنٛدِ بَرَس آو سُہ تِہِنٛزِ ماجہِ زاو ٲسۍ نہٕ حظ کٔشیٖرِ منٛز یہِ اوس وۄنۍ روٗدُو سُہ کِہیٖنۍ وۄنۍ روٗدُو سُہ أسۍ ٲسۍ وۄنۍ اِخلٲقی زوال آو اَسہِ سوشَل اِوِلٕز گژھِ تیٖتیٛاہ وۄنۍ چھُنہٕ یہِ تصورٕے اَمیُک تہٕ تیٖژاہ پرٛٲنِس وقتَس منٛز اوس اَمیُک رِواج تہٕ اِبراہیٖم علیہ السلامَس اگر کانٛہہ مہمان کھیٚیہِ ہے کانٛہہ چیٖز تَمہِ سۭتۍ تَمہِ گوٚو یہِ بَنیو یِم گَرُک فرٕد یہِ سون مہمان حق نَمَک گوٚو اگر کانٛہہ کھیٚیہِ ہے نہٕ تَمہِ سۭتۍ اوس باسان یہِ چھُنہٕ یَژھان ییٚمہِ گَرُک حق نَمَک گژھُن کِہیٖنۍ خبر أمِس ما چھِ بُرٕ نِیَت کیٚنٛہہ أمۍ ما چھُ حملہٕ کَرنہٕ خٲطرٕ آمُت کیٚنٛہہ بیٚیہِ ما چھُ أمِس بَدَل کیٚنٛہہ مقصد اِبراہیٖم علیہ السلامَس گٔے تشویٖش سارا یُس زَن أنٛدرٕ کٔرِتھ سۄ أنٛدرٕ پٮ۪ٹھَے وٕچھان تٔمِس گوٚو تشویٖش خبر خانٛدارَس گٔژھِو نہٕ یہِ ما آیہِ مارنہِ حملہٕ کَرنہِ یِمَن ما چھِ دُشمَن قومُک ییٚمہِ ساتہٕ یِمو مہمانو وٕچھ اِبراہیٖم سٕنٛز یہِ کیفیت تہٕ تِمو کوٚر مُسکراٹ فونَس اے اِبراہیٖم سُنٛد مغابر خوف چھُنہٕ کَرُن ڈَر چھُنہٕ اَسہِ نِش کَرُن دَراصل أسۍ چھِنہٕ اِنسان کیٚنٛہہ تہِ أسۍ چھِ فِرِشتہٕ اِنسٲنی شَکلہِ منٛز آمٕتۍ ژےٚ خۄش خبری دِنہٕ خٲطرٕ ژےٚ ما چھی سارا گۄڈنِچ گَرٕ واجنَس تٔمِس چھُنہٕ اولاد کیٚنٛہہ فرزَنٛد أسۍ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آمٕتۍ ژےٚ خۄش خبری دِنہٕ خٲطرٕ کہِ اَن قریٖب سَپدی ژےٚ فرزَنٛد أمۍسٕے سارا سٕنٛدِ ذٔریعہِ اِبراہیٖم اوس اَمہِ ساتہٕ رِوایتہٕ مُطٲبِق 95 پانٛژنَمتھٕ وُہُر تہٕ گَرٕ واجٮ۪ن سارا تہِ آسہِ شیٖتھ پانٛژھ یا تَمہِ کھۄتہٕ زیادٕ آس پاس تہٕ قۄران شریٖفَس منٛز لیٚکھِتھ سورہ ہوٗدَس منٛز ییٚمہِ ساتہٕ سارا چھِ بوزان أنٛدرٕ کَنہِ
تٔمۍ دِژ ڈٮ۪کَس ژٔنٛڈ تہٕ گۄڈٕ ییٚمہِ ساتہٕ تٔمۍ بوٗز یِہِنٛدِ ذٔریعہِ أسۍ چھِنہٕ فِرِشتہٕ کیٚنٛہہ تہِ بٔلکہِ أسۍ چھِنہٕ اِنسان کیٚنٛہہ أسۍ فِرِشتہٕ فِرِشتَن نِش مہ چھِ پَردٕ سارا آیہِ یَکدَم یِوان برونٛٹھ کُن تِکیٛازِ فِرِشتَن سۭتۍ چھُنہٕ پَردٕ کانٛہہ تہِ تِمَن چھِنہٕ جذبات احساسات خیالات کُنہِ قٕسمٕکۍ آسان تہٕ اَمہِ پَتہٕ فرمو یِمو فِرِشتہٕ اِبراہیٖمَن پرٛژھمُت تُہۍ ؤنۍتو تُہۍ کِتھ پٲٹھۍ چھِو آمٕتۍ تِمو فرمو أسۍ آے اِنسٲنی شَکلہِ منٛز خۄداے سُنٛد حُکُم سۭتۍ ژےٚ بَشارٕ دِنہٕ خٲطرٕ اَن قریٖب چانہِ گَرواجَس سارا سَپدِ فرزَنٛد یہِ اوس نا بٔڑ اَمہِ ساتہٕ بُجرَس منٛز یہِ خاتوٗن یَکھ سَمجِتھ أمۍ یِتھ مےٚ کٲشِر پٲٹھۍ چھِ وَنان یہِ کۄس ترٛٹھ پیٚیَم یہِ کۄس یہِ کیٛاہ گوٚم یَتھ بُجرَس منٛز بہٕ کیٛاہ وَنہٕ باقٕیَن مےٚ کِتھ منٛز آو تہٕ أمِس گوٚو یِہوے کیفیت مگر یِمو اِبراہیٖمَن تہِ ووٚن یہِ کِتھ پٲٹھۍ چھُ مُمکِن تِمو فرمو کَزالِکا یہِ چھُ سَپدَن وول یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم خۄداے سُنٛد حُکُم سُنٛد کانٛہہ ٹالَن وول اَن قریٖب سَپدی ژےٚ فرزَنٛد ییٚمِس زَن ناو ژٕ تھاوَکھ اِسحاق تِتُے یوت نہٕ سُہ اِسحاق تہِ گژھِ بوٚڑ سُہ تہِ بَنہِ پیغمبر تٔمِس چھُ مےٚ تَمہِ پَتہٕ آسہِ تٔمۍ سُنٛد فرزَنٛد تہِ اے اِبراہیٖم ژٕ پھلَکھ تہٕ پھوٗلَکھ ژٕ چھُکھ وٕنکٮ۪س تَنہا ژٕ ژھٕنوُکھ تِمو مُلکہٕ منٛز کٔڑِتھ مگر چون ناو گژھِ روزُن اِسحاق سُنٛد فرزَنٛد تہِ آسہِ یعقوٗب سُہ تہِ آسہِ پیغمبرٕے تہٕ اِبراہیٖمَس گوٚو اِطمِنان اَمہِ سۭتۍ سکوٗنٕے حٲصِل اَمہِ پَتہٕ چھِ یِم فرِشتہٕ وۄنۍ ما کھٮ۪ن چٮ۪ن یِم کِہیٖنۍ یِم چھِ کینٛژھَس وَتنَس اَتہِ حظ بیٚیہِ سُبوٗت مۄخصر واقع وَنان تفصیٖلات وٕچھِ سورہ ہوٗد تہٕ سورہ الحجرَس منٛز تہٕ اَمہِ پَتہٕ اِبراہیٖمَن فرمو یِمو تُہُنٛد کیٛاہ مِشَن چھُ تِکیٛازِ عام طور چھُ یہِ ییٚلہِ پٔتمٮ۪ن اقوامَن تہٕ پٔتمٮ۪ن عیامَن منٛز فِرِشتہٕ ہن اِنسٲنی شَکلہِ منٛز تَمہِ مطلب گوٚو تَمہِ ساتہٕ اوس تَتھ علاقَس یَتھ قومَس عذاب ییٚمہِ ساتہٕ نٲزِل گژھِ ہے تَمہِ ساتہٕ ٲسۍ فِرِشتہٕ اِنسٲنی شَکلہِ منٛز یِوان وۄنۍ اِبراہیٖمَس گٔے اَکہِ طرفہٕ سکوٗن کہِ یِم چھِ فِرِشتَے پَرواے چھُنہٕ کیٚنٛہہ دٔیمہِ طرفہٕ گٔے یِمَن تَشویٖش یِم کیٛاہ کَرَن چھِ تٔمۍ پرُژھ تِمَن اے فِرِشتہٕ مےٚ ووٚن تہٕ اَصلی مِشَن کیٛاہ چھُ تُہُنٛد تِمو فرمو اَمہِ ساتہٕ یہِ أسۍ ییٚتہِ یَتھ منٛز پَران چھِ تِمو فرمووُکھ أسۍ دَرسَل آمٕتۍ لوٗط سٕنٛدِ بٔستی بَرباد کَرنہٕ خٲطرٕ سُہ اوس اَتہِ پٮ۪ٹھ قریٖبٕے نزدیٖک تَتھ کُن توکُن اِشارٕ کٔرِتھ فرمو یِمو فرِشتہٕ أسۍ چھِ تٔتھۍ تَلُک پٮ۪ٹھ کَرنہٕ آمٕتۍ بَرباد تٔتھۍ پٮ۪ٹھ چھِ عذاب تہٕ قہر سَپدَن وول ییٚمہِ ساتہٕ لوٗط علیہ السلامَن بوٗز چوٗنٛکہِ سُہ اوس نیک دِل رحم دِل شفیٖق تہٕ رفیٖق تہٕ اِبراہیٖمَن ہیوٚت پنٛنِس پَروَردِگارَس دُعا کَرو اے رۄبہٕ تِمَن مَتہٕ کَر تہٕ عذاب وٕنہِ کہِ تِمَن دِژ بیٚیہِ مہلت تِکیٛازِ یہِ اوس تَتھ قۄران چھِ وَنان تہِ اِن اِبراہیٖم لاواہ سُہ اوس نرم دِل حلیٖم نرم مِزاجُک تٔمِس آو وَننہٕ اِبراہیٖم اَتھ معاملَس منٛز مہ کَر بہٕ حظ یہِ چھُ سون طے شُدٕ فٲصلہٕ سٲنۍ فٲصلہٕ ٹالان تہِ بَدلان چھِنہٕ خیر اِبراہیٖمَن کٔر خاموشی تہٕ یِم فرِشتہٕ درٛاے تَمہِ پَتہٕ وٲتۍ لوٗط علیہ السلامَس سۭتۍ مگر کَتھ شَکلہِ منٛز اِنسٲنی شَکلہِ منٛزٕے آیہِ نہٕ اِبراہیٖمَس دِژٕکھ بَشارت تَمہِ پَتہٕ ییٚمہِ ساتہٕ لوٗط علیہ السلامَس سۭتۍ تِم وٲتۍ تہٕ لوٗط أنٛدرۍ کِنۍ وٕچھان اَتہِ وٕچھان زٕ نوجوان بَڑٕ خوٗبصوٗرت نوجوان نَو مطلب کیٛاہ عُمرِ آسان پنٛداہ وُہٕرۍ وُہ وُہٕرۍ یا أتھۍ آس پاس خوٗبصوٗرت أمِس طرفہٕ کِنۍ چھِ کَم تہٕ تٔمِس تہِ گٔے لوٗط علیہ السلامَس خیال یِم چھِ اجنبی یَپٲرۍ مُسافِر دۄہ پَکان تہٕ تِمو ییٚمہِ ساتہٕ دَستہٕ ووٚن اِشارٕے یوت کَتہِ لوٗط ووٚتھ یَکدَم تِمَن ووٚن تُہۍ ٲسِو جلدی اَندَر تٔمِس گوٚو لوٗط علیہ السلامَس یِم وٕچھتھٕے سٮ۪ٹھاہ پریشٲنی لاحق بیٚیہِ گوٚژھ دِل تنٛگ کیٛازِ تَتھ اوس نہٕ وجہ ییٚتنَس نہٕ وضاحت تَتنَس وضاحت پَتھ کُن تٔمِس ٲس نہ پنٛنہِ قومُک حال پَتہ کہِ تِم ٲسۍ بدماش تِم ٲسۍ بدکار تِم ٲسۍ ہم جِنس یعنی ہوموسٮ۪کچُوَلٹی منٛز مُلوِث تٔمِس گٔے تشویٖش یِم خوٗبصوٗرت نوجوان وٕچھِتھ ہے وۄنۍ گٔژھ نہٕ قوم کٮ۪ن بدماشَن یِمنٕے لُٹن یِمَن ریپِسٹَن نظر پیٚنۍ وۄنۍ گٔژھ نہٕ تِم کَرٕنۍ بہٕ کیٛاہ کَرٕ یِمَن نوجوانَن گوٚژھُم یِمَن مہمانَن گوٚژھُم کانٛہہ تکلیٖف واتُن تِم گٔژھۍ یِمَن پنٛنہِ ہاوسُک نِشانہٕ بَناوٕنۍ یِمَن ووٚنُم جلدی أژِو فرموکھ أژِو اَندَر کُن تہٕ دَروازٕ کوٚرُن بنٛد مگر تی گوٚو تہٕ یہِ لوٗط علیہ السلامَس تشویٖش اوس یِمَن بدماشَن ٲس نظر پیٚمٕژ یِم آیہِ بدماشَن ہٕنٛز جماعت اَکھ لوٗط علیہ السلام سُنٛد دار بَر پھٕٹراوان اے لوٗط دَرواز کھول یِم نوجوان وجہ تِم چھِ یِم نوجوان یِم کوٚرُکھ اَسہِ حوالہٕ یعنی بُرٕ نیت کہِ اِرادٕ لوٗط علیہ السلام گوٚو پریشان یہِ چھُ سورہ ہوٗدَس منٛز تفصیٖلات لوٗط گوٚو پریشان سُہ چھُ منٛگان اے رۄبہٕ کاش مےٚ آسہِ ہے کانٛہہ سہارا ییٚمہِ سۭتۍ بہٕ پَنٕنۍ مہمان بَچاوہَکھ بہٕ کیٛاہ کَرٕ اَمہِ پَتہٕ چھُ یِمَن نیٚبرِمٮ۪ن گُنٛڈَن بدماشَن ریپِسٹَن وَنان تۄہہِ چھُنہٕ کانٛہہ احساس تُہۍ چھُوا یَژھان میٛانہِ تُہۍ کیٛازِ چھِو یہِ بَد کٔرِو کیٛازِ یَتھ منٛز تُہۍ مُلوِث چھِو تۄہہِ میٛانہِ کورِ یعنی مِلت تہِ کورِ چھِ نِکاح کٔرِو اَصٕل پٲٹھۍ کٔرِو پَنٕنۍ جذباتَن ہٕنٛز تکمیٖل تہٕ تُہۍ چھُوا یِژھ بدمٲشی کَران تِم ووتُس ژٕ مہ دِ دَخل اے لوٗط ژےٚ ووٚنُے اَسہِ وارٕ وارٕ سانٮ۪ن معاملاتَن منٛز گژھِ نہٕ دَخل دیُن أسۍ چھِ وَنان یِم نوجوان کوٚرُکھ اَسہِ حوالہٕ تہٕ اِبراہیٖم علیہ السلام تِمَن وَنان لوٗط علیہ السلام تِمَن وَنان میون ٲسۍ سہلٕے تُہۍ کیٛاہ کٔرِو مےٚ سۭتۍ معاملہٕ مگر یِم چھِ مہمان یِم چھِ مےٚ نِش ٹھہرنہِ آمٕتۍ یِمَن مہمانَن تہِ مَدٕ کٔرۍ تو مےٚ رُسوا تُہۍ حظ چھِ مےٚ رُسوا کَران مہمان تہِ یہِ نہ چھُنہٕ مہمان نوٲزۍ سُنٛد تقاضہٕ
لوتر سامچپ تقریبا جذباتن من اوش پیر اچن مس یت یمن ایک طرف روب دات کر دیم طرف زار پارتی کرن تر مہمان ہند تحفظ نیت مگر یم کٹ من مس بعد ماج اکر پھٹ رہی مت دار دروازہ ہتن اندر اس یم سات حضرت مت یمو نو جوان تی اوچ لوتر سامچپ پریشان تہ تمو کر مسکراہٹ تہ فرمو لوتر لوتس ما گابر Să mă cărți să ne fie, nu mă cărți să pară ne fie. Ești dar să-l insan, sorry, firiște, sorry, insan, ești firiște, insan, ești aclima, Allah te-a sunt arfa, ești imnit alu pe carne, cam, eu alac bărbat carne, că trebuie, să mă ai fie. Am să tu nu acces de fie. Eu zic, am tot tavan parastimaz, el mi-a gheab, azi eu, ca crahaidie, Mod gite ori o pareșan ca elivan, dar mă nu gălăb. Eu zana sori, de la numai schiaci cu chiagul. Iete ucite pe agamăr în cină gheabă călăm. Ibrahim alai sramă sunt și în naujuman biet gantă vadă. Tă mi sunt patri, tă mi sunt patri, mi sunt aici nebii mehman. Lut alai sramă zgo e hal, pareșan, ca că ce divan, zară parte man căran. Iman mehman ta a fost cătă, tot în cean tă mi sunt patri, iem cea insan, când ce feriște. Eu s-a întâmplat pan identity zahir căr. Ai pot cori mă fristau, ișară eu atât, te mă go, unui pe ultima neșan, te mă pacă în brunt. Te lută la samus farmoc, ți nier gealde. Să cadă pe un moment să ai tibi ahlu aial, e în băstri, mă zic, sub ochi vaxte și iat băstri taloc pentru că sunt vol. Gealna, aliaha, safilaha, și sure, arafu ce aiet, bi sure, hud ce aiet, că ești care au iat băstri taloc pentru că sunt sabdan vol. Patru, alesă subi bicărib, chiar subuc mă cu cea cărib, nu uți ca ce cuze, ține iar zeldi. Să te rozăc, m-am pus ce iar, mă se va nici în garbajan. Sau garbajan, să te mis usnă, iman, nu că mă lupt chente. Te mis hamdar de azi, gimni, te mis sus, ai mică omici fără. Isle este mis hamdar de azi, gimni, te mis sus, gimni se talog. Bărbi chiar să rivai te mutabi și am luat, să o lutele să-mi sunt cabră, iman dușman în tamte, vatnaman. یعنی اک سراغ رسنی ہے اک جاسوسی کام تیس کام منافقان رول اس تیم سن سور تحریم اس مز وچھ وچھ سن اٹھو میں سپار مز امیس خاتونی متعلق کہ یہ کس یوس لوت علیہ السلام سنز اس فرما بردار بے وفا اس سوس لوت علیہ السلام سنز خیانت کرن واجن ام لحاظ کہ تیم سن اس ساتھ دن تیم سن ہم در دیسا دشمن قوم اس کن یہ ماں فریشتا فرمونس سنیر لوت پان ساتھی اہل کھان باقی مگر گھر واجن یہ کش واتے سیتی امیس تیتی گا سنوال یہ یاد قوم اس گا سنوال چھو تا لوت علیہ السلام دراو حکم مطابی پان ساتھی ہیت تا ات بستی کو تلو پیٹ ات پیٹ برسو نار یہ می طریق قراشی ہونا چھو تات پیٹ برسے بارش رود بارش نا Hijarat în Sicilia mi-a manzut. E ne canită cangar verse. Dar să mă sus să vând, zante ate și am pahar. E ne volcano cu eruption. Volcano. E mi se zice cangar cani verse. E mi se zice băsi taloc pe cur. E că e zemien bos. E că e tisa munhedim. E zar behire dead seat. E că e av. E că e tehtal av cu tat pe cur. E mi se zice băsi hin. Az khandrat labna ai, te mai deriau zi at samandras talken, se kis ma zi. Abuște, az vor ta kirman, cor sa asuri, ce vrut mă tak băsti. Lut alai sram sunt vakut, nu cor sa asuri, mă tak. Pati că Ibrahim sunt zi vakta sâti, ce nu e? Go ta kirman, cor sa zi akta zi șat vrigi at vakas. Te zi historic, geografically, vod mă toi. Eu sunt Urdun, ea Falestinu calac, e te-mi s-a văd. E ce, zi azi paranci. Te mai parbuim aiat, vani e stih, poate să ایسی ٹھیک پر سمجھ من آیت ان معنی تو یہ تس مختصر تفصیلات ون میں تو ہے تو اس من سبق تو قران شریف اخرس پر ون یہ کس کہانی افسانہ پاچھا کا چھن بلکہ عبرت تاکہ یم زن نافرمانی کرن بدکری کرن وقت کس پیغمبر اس خلاف برسر پیکار سبدن چاہے تم تعداد اس کتے تھے استن تیون شان شوکت دولت مال از اقتدار استن تم چھ اخر اللہ تعالی حکم سے برباد گسان یوز دراصل مکہ مشرک کی سور عنکبوت گم نازل مکہ اس مس یہ تذکر کافر اشارہ تو چھ از محمد صلی اللہ علیہ وسلم خلاف برسر پیکار تے پر تو ان انجام تو تی سبدن اگر تو ایما پانی ظلم سے تم نش بازیو تو یم چھ آیات تس پران سور العنکبوت آیت نمبر 31 بسم الله الرحمن الرحيم ولما جاءت رسلنا ابراهيم پت یم ساتن آی رسول یت در رسول کہ فرشتن متعلق قران شی وس رسول لفظ بارن جان استعمال گون رسول اصل لٹرل مینی کیا گو رسول یتن انگلش من سے میسنجر یعنی میسج یا پیغام واتنا ون بول رسول چونکہ فرشتے چھنا اللہ تعالی سن پیغام پیغمبر تا واتا انسان تا واتا تمس فرشتن متعلق رسول
Este Jibril Amin este vorba, Rasulul Amin se curând, suntem suntem scăt la fost istimal gumut, iet nu se murat, vala majat Rasulul, na? Ibrahim sa sen Rasul, yani sen firiste, ai Ibrahim sa sen bil bușra, cuș cabri hai, kiaz, vorbim în vinte mod este mes, bușra sa mes, nam te pan sa te vori umri mes, aici farzan Isaac sa sen bai de aici, copți cuș cabri. Colo, ăsta e form, dem să te formăm, bie ce ai tons că te mă firiste formă, în namuhlicu, ahli hazir karya ishar koruk tor kun lut ala samsus ala ka sun koruk ishar farmok ibrahimas asidar tamut ye basti ho basti tabat barbad karna khat tikaz inna ahlaha kanu zalimin tatik rozan wal chi baskin chi zalim na farma badkar fahish banemat qala ibrahim alayhis salam farmunak inna fiha luta firista tatik lut chi Mă luți, bine, sunt mumin sati, sunt scos, ai mele? Colo, tu mă frisă de ceva oră, n-a nu alumă voi man fi, aș malum, tai coscos, aș ce răpătă. Ibrahim, tu că ai si una, aș ce răpătă. La nu ne genă, ce mai figur, îți bacea un lut, e tot un smafuz, va ahla, bine, sunt ahlican. Ahla, sunt ce mi-l dă garic băste, au la ahlican, te temsin mumin sati, ce ahla, sunt ce mi-l. Illa mrata, asta o cum a fost, măcar se va întâmpla în garvajin. Kanat min al-gabirin, sa-i patru zon balin măsios. Eu te sunt anjam sa biti, e comă sa vache sa bdunci. Te e sucian, e luț, vafadar, te forma vardar, sa-i te sunt dușman. Vallam ma anjatul, e goi vaga, ai împăt dragi în fărește, te văd lutele sa mstiși, te împăt și vaga, tapsilat vânime, e tu se șoate smas. Vallam ma Anja atursulna luta, poate îmi fădim mai friște, luta le sram să nici voi, si abihim, eu vă știu că sunt pareșan, că mă un pareșan în vaja chef. Si abihim, vă dacă abihim, dar atât sigur că mi-a dilte sectang, vaja o să-mi iau. Tâmpsul, mi-a zis, cum surat, n-am ce am, tâmpsul să pane cu un mâhal, poate bădmaș, fahaș, bădmaș de fahaș, care nu vor chit ce bădmaș. Eu mi-a găsit nimeni, aș de bi, mihamana să fie ziati, jinsi ziati, care sunt eu să-mi dea temi și gotim, sacht pareșeni găsti copt să văd. Tafsilat pe urmă, chit mă putre, mă dare, bara, ai ander, lutele astea rămân chiar bun, mă nesete, care ne varne în tezite, ne bar, bar, vânun chit mihan, mihamana te mat către mea rusva vagar, mă timru tot, ti panisipe, dar v-ați spus, ai ander, el timp hade, hate, în pardon, am pat cărimă, Firiște pan identizări, tot asta mă tână lutele, să mă spate imi firiște. Te mi spate imi n-au ceva, îmi spune mi gabuc ilim să vă lătrăsiot. Se va iemi să pani o bandă mă ziesan ilim bakși. Vă coalu, te imi o firiște formă lutele, la ta cap, să mă car dar ia cauf, vă la ta zan, gam te mă car să chete. În n-am mână giucă, îți băceau tot, tău tot mafuz. Vă ahlă că bicieni, ahlă că antă ceeni sații. Illam, măgăr, illam rată că se va ceeni care vazin, că anăt mele gabri, să zice, ași patru zi în vaile nimeni. Stoim să înjeam tă hașă tu tijet că omul săbdu în vădă, tăie să va fădar cene, fără mă bădar cene, să ce dușman. Tăie, să te fără mă friștă, inna mun ziluna, ala ahlă hazil căriete, rizăm mine sama. Iad băsti per ceși, nezil karan vol barsawan vol ak azab asman pet bi makano yaf sukun yeda musazan na farmani hum sab to akhar goti iz me ar skor to im sat lut le sam dra momin sati baki ahli kantre te mos nereni vini ad bosti go jalna aliya ha safila ha taluk pet kani te kangar ai bars nar nar chaka chaka pes atur tem kari basti insan sari halak yem karin zamin bard ye go zamin pat basti ta city ta ab khot kar akar ami basti nam nishan de rod nukuni sivai khandrat yem avastim chamut kam ek waqt rota tem discover karan ta ke mutabik yem sat zamin sat jil ai kosmo lokot samandari chu lokot lokot ye zarma che dead sea یا اردو اسمه دارم بهره مردار تم که تهان مزید تحقیم دارم آرکیالوجیست چه این دارم فانک ماهر تم تحقیق کس کرام بچان تم پت وشتی مو دایور هم دیدی که زمین از سمندر استال چه کنین تا مکان هید آسار پت این فتی توچک اید نانیو که تاکر من چور ساس وری بمان چیت اسمس آبوی دی یزن پت زمین بوس کمون چه پت سمندر سیتال کمون چه سوسی های بستی دیت مطلع که اکرس بانه ولکا ترک نا من ها آیتم بیینه امی بستین زری تروس یک برد نشانی پات کن تاک ابرت نشانی تاک ایس بوچی سو سمجیم نیش لکام یاکل مگر کنی کدر
عقل کم ہن والن خطر عقل کم تکیاز یس عقل کم نتھن گسن مطلب عربی کک مکہ مدینہ کلو کس گسن اپری تجارت خطر یو یس ملک شام گسن کو یو روٹ اد وتے تھرا اتنا اس گسن تے پہلگام گسو گلمرگ یا کون پات وشان وتے ورمن گسو پات وشان وتے دچن کور کانی پھٹ مت مکان وونت پر اس کیش بنوم تو پکنک سپاٹ اس رکان از چمو تا چای پیلا چمو پات نیرو برونٹ کن ٹورسٹ سنٹر رکان پیو چای پیلا سنان چون کا تی تی اس تون حال یم یم پوچھو یم کام اس یم اس یم گئی کوت فنا ہے گئی تے کیا ج گئی یم چیزن مس عبرت نشانی آسان تم یون لکھا می عقل عقل والن خطر اس اس بڑ سبق بڑ نشانی عبرت نشانی صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد للہ رب العالمین